مہدی برحق گوہر شاہی، مہدی برحق گوہر شاہی۔ آج چاند پر دیکھو، تصویر گوہر شاہی نظر آ رہی ہے، تو ہم کس کو دیکھ رہے ہیں؟ محمد رسول اللہ نے کہا تھا اپنے رب کو دیکھو گے۔ تو آج اگر ہم کہیں کہ گوہر شاہی ہمارا رب ہے تو تمہیں چنونے لڑتے ہیں۔ حجر اسود اور مختلف مقامات پر سرکار گوہر شاہی علیہ السلام کی تصویر مبارکہ دکھائی دینا یہ واضح نشانی ہے کہ سرکار گوہر شاہی علیہ السلام من جانب اللہ امام مہدی علیہ السلام ہے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ نظر کوٚروٕ کہِ یِتھۍ شخص چھِ واریاہ زیادٕ اَسہِ مدِ نظر گژھان، یِم گاہے اوقات پنٛنِس پانَس وَنان چھُ، أسی چھِ امام زمان، گاہے اوقات پنٛنِس پانَس وَنان چھُ، أسۍ چھِ نائب برحق امام زمان علیہ السلام۔ یِتھَے کٔنۍ چھُ یہِ اَکھ شخص تہِ، گاہے وَنان، بہٕ ہسا چھُس امام زمان، گاہے وَنان، بہٕ ہسا چھُس نائب تٔمۍ سُنٛد، تہٕ گاہے پنٛنِس پانَس خۄداے سُنٛد درجہٕ دِوان۔ گۄڈٕنٮ۪تھ اگر وٕچھو، کینٛہہ شخص چھُ وَنان، یہِ ہسا چھُ امام زمان عجل اللہ تعالیٰ فرجہ شریف۔ عرض کرو کہِ شیعہ عقیدس مطابق اگر أسۍ نظر کرو، حضرت امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس والد محترمس چھُ ناو حضرت امام حسن عسکری علیہ السلام۔ تہٕ اَمہِ پتن بقول امام علی علیہ السلام، امام گژھِ آسُن فاطمی، یعنی گژھِ آسُن حضرت زہرا سلام اللہ علیہا سٕنٛدِ ذُریت منٛز۔ تہٕ یِتھَے کٔنٮ۪تھ شیعہ عقیدس متعلق امام زمانہ عجل اللہ تعالیٰ فرجہ شریف چھِ واریاہ، تقریباً 1400 ؤری برونٛٹھ، 1200 ؤری برونٛٹھ یا 1300 ؤری برونٛٹھ بدُنیا آمُت۔ بس اگر کانٛہہ انسان راتھ زیتھ وٕنکیٚنس کرِ دعویٰ کہِ بہٕ چھُس امام زمان عجل اللہ تعالیٰ فرجہ، سُہ چھُ اپُز وَنان۔ اَمہِ پَتہٕ اگر أمۍ سٕنٛدٮ۪ن عقٲیدَن کُنَتھ نظر کَرو، أمۍ سٕنٛدۍ عقٲیِد کیٛاہ چھِ؟ گۄڈٕنیُک عقٲیِد یُس کُفرانہ عقٲیِد چھِ، شرکانہ عقٲیِد چھِ، سُہ چھُ یہِ کہِ یہِ چھُ وَنان خۄداوندِ کریٖم چھُ جسم تھاوان۔ یا گاہے اوقات چھُ پنٛنِس پانَس وَنان، بہٕ ہسا چھُس روحِ خۄدا، امام زمان۔ پَتہٕ یِتھۍ اعتقاد آسٕنۍ اصلاً محالاتو منٛز چھِ۔ اَمہِ پَتہٕ آو کینٛہہ ٹایما اَکھ گروہ گوٚو پٲدٕ، نسا یہِ نسا چھُنہٕ امام زمان وَنان پنٛنِس پانَس کِہیٖنۍ، بلکہِ چھُ وَنان پنٛنِس پانَس، بہٕ ہسا چھُس نٲیِب امام زمان۔ اگرچہ اَسہِ سارنٕے پتہ چھِ کہِ غٲبت یُتھُے شروٗع گٔے، یعنی غیبت کبریٰ یُتھُے شروٗع گوٚو، تمام نیابتُک سلسلہٕ گوٚو ختم۔ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف ٲخرس پٮ۪ٹھ پننِس ٲخری سفیرس تحریرس منٛز لیکھان کہِ وۄنۍ گٔے غیبت کبریٰ شروٗع۔ وٕنہِ کہِ پتھ کُنتھ اگر کانٛہہ تہِ شخص یہِ دعویٰ کرِ کہِ بہٕ ہسا چھُس امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سُنٛد نائب، سُہ چھُ اپُز، سُہ چھُ کاذب تہٕ سُہ چھُ اپُز ونان۔ یعنی یُس شخصا تہِ دعویٰ کرِ بہٕ چھُس نائب امام زمان، سُہ چھُ امام زمانہ سٕنٛزِ توقیع مخالف گژھان تہٕ سُہ چھُ اپزیور، سُہ چھُ کاذب۔ أکِس مِنٹَس خٲطرٕ مانو أسۍ وۄنۍ یہِ ہسا چھُ نائب امام۔ بس امام زمانہ سٕنٛز سۄ مۄہر شُدہ توقیع کتہِ چھےٚ؟ یِتھ کٔنٮ۪تھ پرٛٮ۪تھ أکِس نائبس نِش، یِم ژور نائب تٔمِس ٹھٔہرِمٕتۍ چھِ، تِمن نِش آسان ٲس، أمِس نِش کیازِ چھنہٕ؟ امام زمانہ سٕنٛدِ واضح ملاقاتٕچ کانٛہہ دلیٖل کیازِ چھنہٕ أمِس نِش؟ تٔمۍ سُنٛد علمی معیار کیٛاہ چھُ؟ اکھ شخصا ییٚمِس ناو چھُ ریاض احمد گوہر شاہی، مٲلِس چھُس ناو فضل حسین قادری تہٕ روزان چھُ پاکستانس منٛز۔ أمِس چھِ وَنان سٲنۍ لُکھ، یہِ ہسا چھِ امام زمان۔ مثلاً کۭژاہ جہالت چھےٚ تہٕ کوٚت چھُ ووتمُت سون قوم۔ عزیزن کرٕ گُزٲرِش کہِ زیادٕ کھۄتہٕ زیادٕ چھےٚ بیدار گژھنٕچ ضروٗرت، زیادٕ کھۄتہٕ زیادٕ چھِ آمادٕ گژھنٕچ ضروٗرت، کیازِ حدیث چھِ بٔرۍ بٔرۍ اَسہِ نِش کہِ چاہے امام صادق علیہ السلام یا باقٕے معصومیٖن کرام فرماوان چھِ کہِ تۄہہِ نِش یِن واریاہ زیادٕ مہدی تِم، یِم دروغیٖن آسان، یِم اَپُز وَنان آسان کہِ أسۍ چھِ مہدی، ولی آسان نہٕ تِم مہدی کِہیٖنۍ تہِ نہٕ۔ ییٚمہِ ساتہٕ یِم مہدی، یِم دروغیٖن مہدی، اَپزیٲرۍ مہدی تۄہہِ نِش یِن، زٲنۍزیو وقت ووت امام زمانہ سٕنٛدِ ظہوٗرُک۔